أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ خۄدایَس کُن لاکھ لاکھ شُکُر زِ یُس زَن اَسہِ حروفِ مدُک بحث اوس، یعنی الف مدی، واو مدی، یاے مدی، سُہ مۄکلو اَسہِ پٔرِتھ۔ تہٕ وۄنۍ چھِ بیٛاکھ اکھ درس یُس زَن اَسہِ شروٗع کوٚر، سُہ گوٚو ترٛیٚیِم مرحلہٕ، یُس زَن چھُ اَسہِ حروفِ تہجی کا تلفظ۔ یُس زَن تلفظ چھُ حروفِ تہجیَن ہُنٛد، سُہ کِتھ کٔنۍ چھُ اَسہِ ادا کرُن۔ تہٕ آز پرو أسۍ تھوڑا بہت اتھ متعلق، تہٕ انشاءاللہ أتھۍ سۭتۍ کرو أسۍ کوٗشش زِ تِمن حروفن ہٕنٛدۍ مخرج پرو أسۍ پتہٕ، ٹھیٖک چھِ حظ؟ تُہۍ ہیٚکِو پٮ۪ٹھ کنٮ۪تھ وٕچھِتھ، یُس زن اتھ چھِ پٮ۪ٹھ کنٮ۪تھ لیکھِتھ، حروفِ تہجی میں موجود ہر حرف کا ایک خاص تلفظ ہوتا ہے، جس کا سیکھنا ضروری۔ اگر صحیح تلفظ کے ساتھ حروف ادا نہ ہو تو نماز باطل ہوگی۔ یعنی سٲنۍ نماز چھِ تیٚلہِ بٲطِل، اگر نہٕ أسۍ تِم حروف یُس زَن چھِ، تِمن حروفن یُس زَن تلفظ چھُ، سُہ کرو اصل پٲٹھۍ ادا۔ ٹھیٖک چھِ حظ؟ دوٚیِم نُقطہٕ چھُ یہِ ونان، تلفظ اس وقت صحیح کہلائے گا جب وہ اہلِ زبان کے قواعد و ضوابط اور لہجے کے مطابق ادا ہوا ہو۔ اگر ایسا نہ ہو تو قرآن کا مقصود اور مطلوب معنی بدل جائے گا۔ یعنی یہِ چھُ ونان اتھ منٛز زِ تلفظ چھُ تیٚلے صحیح آسان۔ کانٛہہ چھُنہ ونان، ہے، ہُمِس چھُ زبردست تلفظ۔ ہاں؟ تلفظ چھُ تیٚلے صحیح آسان، ییٚلہِ تِتھے کٔنۍ کرِ تِم حروف سُہ ادا، یِتھ کٔنۍ زن تِم زبان، یُس سُہ زبان آسان بولان، تِہنٛدی پٲٹھۍ کرِ سُہ تلفظ، تِہنٛدی پٲٹھۍ پرِ سُہ۔ مثال طور، أسۍ چھِ عربی، أسۍ چھِ قرآن پران، اَسہِ چھِ تِتھے کٔنۍ تلفظ کرٕنۍ یِم حروف، یِتھ کٔنۍ زن عربٕکۍ چھِ قرآن پران، یِتھ کٔنۍ زن عربٕکۍ چھِ یہِ تلفظ کران یِمن حروفن۔ چونکہ یہِ چھُ، قرآن چھُ گوٚمُت نٲزِل عربی زبٲنۍ منٛز۔ أسۍ گژھو نہٕ تلفظ کٲشِر پٲٹھۍ کرٕنۍ کینٛہہ، أسۍ گژھو نہٕ اردو پٲٹھۍ، انگلش پٲٹھۍ کرٕنۍ کینٛہہ، تہٕ امیُک معنی چھُ تبدیل گژھان۔ مثال کے طور پر، أمۍ چھےٚ مثال دِژمٕژ۔ مثال کے طور پر، اگر ہم قل هو الله أحد پڑھیں گے تو اس کا ترجمہ بنے گا، کہو کہ اللہ ایک ہے۔ یعنی قل، قاف سۭتۍ اگر أسۍ پرو، قل هو الله أحد، امیُک معنی کیٛاہ گوٚو؟ کہو کہ اللہ ایک ہے۔ لیکن اگر ہم پڑھیں گے، أسۍ کیٛاہ پرو تیٚلہِ؟ قل هو الله، اکھ گوٚو قل، بیٛاکھ گوٚو قل، قل، قل۔ یعنی قاف بدلہٕ پرو أسۍ کیف، یتھ أسۍ کیف چھِ ونان۔ اتہِ چھِ معنی تبدیل گژھان۔ معنی کیٛاہ چھِ نیران؟ تو اس کا مطلب ہے، نعوذ باللہ، کھاؤ اللہ ایک ہے۔ تُہۍ چھِو پانے، امیُک معنی چھُ بنان، کھاؤ اللہ ایک ہے۔ قل گوٚو کہو، قل گوٚو کھاؤ۔ یعنی قاف سۭتۍ اگر قل پرو، تیٚلہِ گوٚو کہو، کیف سۭتۍ اگر پرو، تیٚلہِ گوٚو کھاؤ۔ تُہۍ وٕچھِو پانے، اکھ حروف ییٚمہِ ساتہٕ أسۍ ادلہِ بدل چھِ کران، امیُک معنی کوٗتاہ چھُ تبدیل گژھان۔ امہِ پتہٕ چھِ بیٛاکھ اکھ مثال۔ اگر الله الصمد، الصمد، یعنی صاد چھنا، الله الصمد۔ اگر الله الصمد پڑھیں گے تو اس کا ترجمہ بنے گا، اللہ بے نیاز ہے، اللہ چھُ بے نیاز، یعنی أمِس چھُ کٕہٕنۍ تہِ شریٖک۔ لیکن اگر ہم پڑھیں گے الله السمد، سین سۭتۍ، اکھ گوٚو صمد، صاد سۭتۍ صمد، بیٛاکھ گوٚو الله السمد، سین سۭتۍ پرو، امیُک معنی کیٛاہ سا چھُ؟ تو اس کا مفہوم کفر آمیز بن جائے گا، ہاں، یا بن جاتا ہے۔ جیسے نعوذ باللہ، امیُک مطلب کیٛاہ سا گوٚو؟ نعوذ باللہ، پست یا کھاد کا معنی۔ ٹھیٖک چھا؟ یعنی اگر أسۍ الله السمد پرو سین سۭتۍ، امیُک معنی چھُ نیران، یا نعوذ باللہ، خداے چھُ پست، خداے چھُ کھاد، نعوذ باللہ۔ تہٕ الله الصمد مطلب کیٛاہ سا گوٚو؟ صاد سۭتۍ، خداے چھُ بے نیاز، أمِس چھُنہٕ کٕہٕنۍ تہِ شریٖک۔ ٹھیٖک چھا؟ امہِ پتہٕ چھِ ونان یہِ، اس لیے ان حروف کا سیکھنا واجب اور ضروری ہے۔ وٲجِب چھِ یِم حروف ہیٚچھِنۍ، تِکیٛازِ نماز چھِ وٲجِب، سٲنۍ قرات پرٕنۍ چھِ نمازِ منٛز وٲجِب، تہٕ یہِ قرات صحیح پرٕنۍ، یہِ چھِ وٲجِب۔ ٹھیٖک چھِ حظ؟ تاکہ نماز اور تلاوت کے وقت معنی میں تبدیلی واقع نہ ہو، تاکہ معنی تہٕ تبدیلی، تہٕ اتھ منٛز گژھِ نہٕ معنیَس منٛز تبدیلی کِہیٖنۍ۔ تہٕ أسۍ پرو یہِ صحیح پٲٹھۍ، کرو أسۍ یہِ ادا۔ اگر نہٕ اَسہِ یہِ کوٚر، تیٚلہِ کیٛاہ سا چھِ؟ تیٚلہِ چھُنہٕ سون قرآن پَرُن صحیح، تیٚلہِ چھِنہٕ سٲنۍ نماز پَرٕنۍ صحیح کِہیٖنۍ۔ اس لیے بہتر چھُ یہِ زِ أسۍ گژھو کٲم کَرٕنۍ یہِ، أسۍ گژھو یِمَن حرفَن ہُنٛد تلفظ اَصٕل پٲٹھۍ ہیٚچھِنۍ۔ تہٕ آز پَرو نہٕ أسۍ تلفظ کِہیٖنۍ، بلکہِ آز پَرو أسۍ یِژٕے ہَن زِ کُس کُس حرف چھُ اَسہِ مین پَرُن۔ اگر آو موقعہٕ تہٕ اَکھ زٕ حرف پَروکھ أسۍ۔ تہٕ چوٗنٛکہِ ٹایم تہِ گوٚو واریاہ، تہٕ أسۍ کَرو کوٗشِش حروف کا تلفظ۔ اکھ منٹ، معذرت خواہ چھُس۔ گۄڈٕ چھُ اَسہِ وٕچھُن مخرج، حروف کے مخارج۔ مخرج کتھ چھِ أسۍ ونان، ٹھیٖک چھا؟ حروف کے مخارج، مخارج، مخرج کی جمع۔ مخارج گٔے واریاہ، ٹھیٖک چھا؟ مخرج گوٚو اکھ، ٹھیٖک چھا؟ یعنی مخرجُک جمع کیٛاہ سا چھُ؟ مخارج۔ جس کے معنی ہے حروف کے نکلنے اور تلفظ ہونے کی جگہ۔ مخرجُک معنی کیٛاہ گوٚو؟ حروف کتتھ چھِ نیران، نہ کہِ کِتھ کٔنۍ چھِ یِوان پرنہٕ، بلکہِ یہِ کتتھ چھِ نیران، امیُک تلفظ کتتھ چھِ ادا گژھان، یعنی یہِ کتتھ چھِ امِچ آواز نیران۔ بیٛاکھ گوٚو، یہِ حرف پرُن چھا موٚٹ پرُن، زٲویُل پرُن، سۄ گٔے صفت۔ یہِ گوٚو مخرج۔ مخرجُک معنی کیٛاہ سا گوٚو؟ یہِ کتتھ چھِ نیران، امیُک تلفظ کیٛاہ سا چھُ؟ ٹھیٖک۔ اردو بولنے والوں کے لیے عربی حروف تہجی کے سارے حروف مشکل نہیں، سوائے 12 حروف کے۔ یِم زن اردو چھِ بولان، مثلاً أسۍ چھِ اردو بولان، أسۍ چھِ کٲشِر تہِ بولان، سانہِ خٲطرٕ چھِنہٕ مُشکِل سٲری حروف پرٕنۍ کِہیٖنۍ۔ یِم زن حروف تہجی چھِ 28، 28 حروف چھِنہٕ سانہِ خٲطرٕ مُشکِل پرٕنۍ کِہیٖنۍ، بلکہِ صرف چھِ اَسہِ 12 حروف ہیٚچھِنۍ۔ 12 حروف چھِ اَسہِ ہیٚچھِنۍ۔ صرف 12 حروف ہمیں سیکھنے ہیں، تبھی ہمارا قرآن درست ہوگا۔ صرف 12 حروف۔ حروف کا تلفظ اور مخرج اردو زبان سے مختلف ہیں، ان حروف کا سیکھنا ضروری ہے۔ یعنی یِم 12 حروف زن چھِ، یِہُنٛد مخرج چھُ اردو زبانہِ نِش کھۄتہٕ الگ۔ اگر أسۍ اردوَس منٛز چھِ پران اَکہِ طریٖقہٕ، مگر عربیَس منٛز چھِ پرُن یہِ بیٚکہِ طریٖقہٕ۔ اَمیُک تلفظ تہٕ مخرج چھِ بیٚکہِ طریٖقہٕ۔ اگر نہٕ أسۍ ہیٚچھو، ٹھیٖک چھا؟ تیٚلہِ گژھِ سٲنۍ نماز بٲطِل۔ اَسہِ چھُ یہِ ہیٚچھُن تاکہِ سٲنۍ نماز گژھِ صحیح، سون قرآن پرُن گژھِ صحیح۔ اور وہ حروف یہ ہیں، یِم 12 حروف چھِ یِم۔ کُس کُس چھِ؟ اکھ چھُ حرفِ ثا، بیٚیہِ چھُ حرفِ حا، بیٚیہِ چھُ خا، ذال، صاد، ضاد، طا، ظا، عین، غین، فا، قاف۔ بیٚیہِ چھِ یِمے 12 حروف چھِ۔ اکھ چھِ ثا، حا، خا، ذال، صاد، ضاد، طا، ظا، عین، غین، فا تہٕ قاف۔ صرف چھِ یِم 12 حروف یِم زن سانہِ خٲطرٕ ہیٚچھِنۍ چھِ واریاہ ضروٗری۔ تہٕ یِمے چھِ تھوڑا سخ پہمتھ ہیٚچھِنۍ، یِہُنٛد مخرج ہیٚچھُن ضروٗری۔ تیٚلے گژھِ سٲنۍ کیٛاہ؟ نماز درست۔ تہٕ حرفِ ثا پرو أسۍ آز بس، تہٕ باقٕے پرو أسۍ انشاءاللہ بیٚکِس کلاسس منٛز۔ حرفِ ثا، یہ حرف اردو میں سین کی طرح ادا ہوتا ہے، ٹھیٖک چھا؟ مثلاً کٲنٛسہِ چھِ آسان ناو ثانیہ زہرا، أمِس چھِ حرفِ ثا سۭتۍ أسۍ لیکھان ثانیہ زہرا، مگر أسۍ چھِ أمِس ونان اردوَس منٛز ثانیہ زہرا، أسۍ چھِ سیٖن ونان، سیٖن۔ أمِس کیٛاہ ناو؟ أمِس ناو ثانی، سیٖن سۭتۍ۔ گوٚو، یہِ چھُنہٕ صحیح، عربیَس منٛز ہٮ۪کو نہٕ أسۍ یہِ ثانی ؤنِتھ، اَسہِ چھُ وَنُن ثانیہ زہرا، ثانیہ۔ ٹھیٖک؟ لیکن عربی میں زبان کی نوک اوپر والے سامنے کے دانتوں کے سرے سے لگا کر ادا کیا جاتا ہے۔ یعنی یِم زَن یہِ کِنار چھِ، زبان کی نوک، نوک مطلب کیٛاہ سا گوٚو؟ زبانہِ ہُنٛد پیوٚت چھُ رلاوُن ہیٚرمٮ۪ن دَنٛد کٮ۪ن کِنارن سۭتۍ۔ ثا، ثا، ثا۔ تہٕ یہِ چھِ نرمی سان نیران۔ ثا۔ ٹھیٖک چھا؟ یہِ کَتھ سۭتۍ چھِ رلاوُن زبانہِ ہُنٛد پیوٚت؟ ہیٚرمٮ۪ن دَنٛد کٮ۪ن کِنارن سۭتۍ۔ ثا، ثا۔ اکھ منٹ۔ أڑن ترٛٲو اَسہِ أتی۔ ثا، ذال تہٕ ظا۔ یہِ چھُ حرفِ ثا، ذال، ظا، یِم زَن أکسٕے جایہِ چھِ نیران، یِہُنٛد مخرج چھُ سیم، ٹھیٖک چھِ حظ؟ زبان کی نوک اوپر والے سامنے کے دانتوں کی نوک سے لگا کر ان تینوں حروف ثا، ذال، ظا، یعنی اکھ چھُ ثا، بیٚیہِ چھُ ذال، بیٚیہِ چھُ ظا، یِم ترٛےٚ کو ادا کیا جاتا ہے، یِم ترٛےٚ چھِ یِوان اَتٮ۪تھ ادا کرنہٕ۔ اگر ہم کسی شخص یا آئینے کے سامنے انہیں ادا کریں تو ہماری زبان کی نوک دیکھنے والے فرد کو دکھائی دے گی۔ البتہ ان تینوں کی صفات میں اختلاف پایا جاتا ہے جو ذیل میں ملاحظہ ہوں۔ تہٕ یہِ چھُ وَنان پَتہٕ اَتھ منٛز چھِ صفات۔ وٕچھِو سا، بہٕ وَنہٕ تُہٕنٛدِس خدمتَس منٛز کَرٕ بہٕ عرض یِتھ کٔنٮ۪تھ۔ سُہ گوٚو یہِ، اَکھ مِنَٹ۔ حرفِ ثا، حرفِ ذال، حرفِ ظا۔ تُہۍ وٕچھِو، یِمَن ترٛٮ۪نوٕنی منٛز چھِ مخرج سیم، ٹھیٖک چھِ حظ؟ جیسے حرفِ ثا، ثا۔ تۄہہِ چھےٚ یِوان میٛٲنۍ زٮ۪و اَتھِ، جیسے ثا، ثا۔ تُہۍ وٕچھِو میون یہِ ویٖڈیو یُس زَن چھُ، یِہوٚے وٕچھِو تُہۍ، حرفِ ثا کِتھ کٔنۍ چھُ پَرُن۔ ثا، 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 ثانیہ، ثلاثہ، ثلاثہ، ثم، ثم۔ یہِ حرفِ ثا۔ پَتہٕ چھِ ذال، یہِ تہِ چھِ نیران أتی۔ زٮ۪و چھِ رَلاوٕنۍ ہیٚرمٮ۪ن دَنٛد کہِ کِنارَن سۭتۍ۔ ذال، ذال، ذال۔ زٮ۪و چھِ اَتھِ یِوان۔ ظا، ظا، ظا۔ زٮ۪و گژھِ ہیٚرمٮ۪ن دَنٛد کہِ کِنارَن سۭتۍ رَلٕنۍ۔ ظا۔ مثال چھِ یِہوٚے زِ ییٚمہِ ساتہٕ تہِ أسۍ حرفِ ثا، ذال، ظا پَرو، یُس زَن اَسہِ وٕچھَن وول چھُ، أمِس چھِ سٲنۍ زٮ۪و یِوان اَتَتھ اَتھِ۔ ییٚمہِ ساتہٕ أسۍ ثا چھِ پَران، ذال چھِ پَران یا ظا چھِ پَران۔ ظاہَس منٛز چھُ وُٹھ یِوان بٕتھِ، تَوَے چھِ یِوان ظاہَس منٛز یہِ اَتھِ کِہیٖنۍ، چوٗنٛکہِ اَکھ چھُ حرفِ استعلا تہٕ بیٚیہِ چھُ اَتَتھ وُٹھ بَنان گول، ییٚمہِ ساتہٕ حرفِ ظا چھِ پَران۔ تہٕ اَتھ منٛز چھِ اختلاف۔ اختلاف چھِ یِمَن ترٛٮ۪ن حرفَن منٛز یِتُے یوتَن۔ حرفِ ثا چھِ پَرُن زٲیُل، یعنی یہِ چھُنہٕ موٚٹ پَرُن کِہیٖنۍ، یہِ چھِ زٲیُل پَرُن، جیسے ثا، ثا، اَتھ منٛز چھِ ہوا جٲری روزان، ثا، ثا۔ تہٕ ذال کِتھ کٔنۍ چھُ پَرُن؟ اَتھ منٛز چھِ تھوڑا وایبریشن گژھان، جیسے ذال، ذال، ذال۔ تہٕ حرفِ ظا یُس زَن چھُ، ظا چھُ پَرُن موٚٹ، کیٛازِ؟ یہِ چھُ حرفِ استعلا، یہِ چھُ موٚٹ پَرُن، جیسے ظا، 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 ثا، ذال، ظا، ثا، ذال، ظا، ثا، ذال، ظا، ثلاثہ، ثانیہ، اثم، اثم۔ اَمہِ پَتہٕ چھِ بیٛاکھ مثال حرفِ ذالٕچ، جیسے ذلك، ذلك، إذا، إذا، إذا۔ یا وُنی ٲسۍ أسۍ پَران كلا لينبذن، ذن، ذن في الحطمة، ذن۔ إذا جاء، إذا، إذا۔ جِگر ذال۔ حرفِ ظا، ظاہُک مخرج کِتھ کٔنۍ چھُ؟ یہِ چھُ موٚٹ پَرُن، مخرج چھُ یِہوٚے زِ زٮ۪و چھِ رَلاوٕنۍ یَتھ۔ صفت چھِ اَمِچ، یہِ چھُ موٚٹ یِوان پَرنہٕ۔ جیسے ظالمين، ظالمين، اظلم، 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 ظالمين۔ تہٕ یہِ چھُ حرفِ ثا، ذال تہٕ ظا۔ یِم ترٛےٚ حرف ہیٚچھۍ اَسہِ۔ انشاءاللہ صُبحَس کَرٕ بہٕ تۄہہِ یِمَن مُتعلِق سوال۔ مےٚ چھِ اُمید انشاءاللہ یہِ آسہِ تۄہہِ سمجھ آمُت۔ اگر تۄہہِ یِمَن ترٛٮ۪ن منٛز چھُ کُنہِ تہِ جایہِ سوال چھُ، باقٕے یُس زَن اَمِچ بیٚیہِ تہِ آسہِ کینٛہہ اَمہِ علاوٕ، سُہ پَرناوو أسۍ بیٚیہِ تہِ۔ اوٚتانٮ۪تھ اگر تۄہہِ کانٛہہ سوال آسہِ، سُہ سوال ہیٚکِو تُہۍ کٔرِتھ۔ سوال چھا حظ کٲنٛسہِ؟ نہ سر، اوٚتامَتھ۔ چلو ٹھیٖک چھُ۔ تہٕ یُس زَن اَسہِ ثا، ذال، ظا، صُبحٕکۍ پٮ۪ٹھ یۄس تہِ سوٗرٕ أسۍ پَرو، حتیٰ کہِ أزکہِ پٮ۪ٹھ یۄس تہِ سوٗرٕ تُہۍ پٔرِو، یَتَتھ تہِ ثا، ذال، ظا آسہِ، سُہ گژھِ یِتھَے کٔنۍ ادا گژھُن۔ اَتھ منٛز گژھِ نہٕ اورٕ یور گژھُن کِہیٖنۍ۔ سر، تُہٕنٛز آواز۔ آ، بہٕ چھُس وَنان زِ صُبحٕکۍ پٮ۪ٹھ۔ آواز چھَنہٕ یِوٲنی۔ آواز چھَنا یِوان؟ عمران صٲب، آواز چھا یِوان؟ یعنی بہٕ چھُس وَنان، یِم تہِ سوٗرٕ أسۍ پَرو، تِم سوٗرٕ، تِمن منٛز یَتَتھ تہِ ثا، ذال، ظا آسہِ، تِم چھِ یِتھَے کٔنۍ ادا کَرٕنۍ۔ چلو، التماس دعا، اگر تۄہہِ سوال چھُ کانٛہہ، سُہ کٔرِو تُہۍ، ہیٚکِو تُہۍ وٕنکیٚس بیان کٔرِتھ۔ اگر نہٕ چھِ، تہٕ آز گوٚو یُتُے۔ اَتھ کَرو أسۍ یِمن مِثالن، کَرو أسۍ اِنشاء اللہ صُبحَس پرٛٮ۪کٹِس۔ کَتھ کیٛاہ معنی چھِ نیران، کَمہِ ساتَن کُس معنی چھِ تبدیٖل گژھان۔ ثا اگر سیٖنَس سۭتۍ رلاوو، اَمیُک مطلب، اگر ثا آسہِ پَرُن، أسۍ پَرو سیٖن، تَتہِ کیٛاہ معنی چھِ نیران؟ اگر حرفِ ظا آسہِ پَرُن، أسۍ پَرو ذال، تَتہِ کیٛاہ معنی چھِ نیران؟ اگر ذال آسہِ پَرُن، أسۍ پَرو زے، تَتہِ کیٛاہ معنی چھِ نیران؟ سُہ پَرو أسۍ اِنشاء اللہ صُبحَس کِس کلاسَس منٛز۔ اگر سوال آسہِ، تُہۍ ہیٚکِو پرٛژھِتھ۔